اکھ آیہِ مبارکہ، بلکہ اکہِ آیہِ مبارکُک اکھ حصہٕ تُہنٛدِس خدمتس اندر تلاوت، یتھ منٛز اللہ تبارک و تعالیٰ چھُ خطاب کران اسہِ مسلمان، ایمان والٮ۪ن۔ اور آز چھُ تۄہہِ تہٕ مےٚ گۄڈٕنیُک ملاقات۔ مےٚ تہِ زون غنیمت، آز یُس یہِ گھنٹہٕ یا 2 گھنٹہٕ چھُ اَسہِ درمیان، یا درمیان بہٕ تۄہہِ برونٛہہ کنہِ چھُس، أسۍ کرو کوٗشِش پننِس ایمانس پٮ۪ٹھ کرو فکر۔ أسۍ سٲری چھِ ماشاء اللہ ایمان وٲلۍ۔ اَسہِ ساروی چھُ قبوٗل کوٚرمُت خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ۔ اَسہِ ساروی چھُ کلمہٕ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ اَسہِ کوٗشِش کرٕنۍ، ییٚمہِ چیٖزُک اَسہِ دعویٰ چھُ کوٚرمُت، یُس کلمہٕ اَسہِ ہر وقتہٕ زبٲنۍ پٮ۪ٹھ چھُ، أسۍ کرو اَتھ پٮ۪ٹھ فکر، أسۍ کوتاہ چھِ اَتھ تعلیٖم پٮ۪ٹھ وُتران، اَسہِ کوتاہ چھُ یہِ کلمہٕ پننہِ زندگی منٛز اوٚنمُت، أسۍ کوتاہ چھِ اَتھ کلمس تحت زندگی بسر کران۔ یہِ چھُ لمحہ فکریہ۔ یہِ چھُنہٕ واز تۄہہِ یوت کینٛہہ، یہِ چھُ واز گۄڈٕنیتھ مےٚ ونن وٲلِس تہِ، تۄہہِ بوزن والٮ۪ن تہِ، یِمن تام آواز واتہِ، ہر کٲنٛسہِ چھُ اَتھ پٮ۪ٹھ فکر کرٕنۍ کہِ أسۍ اگر یہِ کلمہٕ پوٚر، یہِ چھُ دعویٰ۔ یعنی أسۍ چھِ ییٚمہِ کتھِ ہُنٛد دعویٰ کران کہِ لا الہ الا اللہ، خدایس سوا چھُنہٕ کٕہٕنۍ تہِ معبوٗد، خدایس سوا چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ اللہ تعالیٰ سُنٛد ٹوٹھ حبیب چھُ محمد، اللہ تعالیٰ سُنٛد ٹوٹھ پیغمبر چھُ محمد، اللہ تعالیٰ سُنٛد ٹوٹھ پیغمبر تہٕ ٹوٹھ بندٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ تہِ چھُ اَمی آیہِ خطاب کران مومنن، یا ایھا الذین آمنوا، اے ایمان والو، اے کلمہٕ پرن والو، تِکیازِ تۄہہِ چھُ یہِ میانہِ کھۄتہٕ تہِ زیادٕ پتہ، ییٚلہِ اللہ تعالیٰ چھُ خطاب کران یا ایھا الناس، یہِ چھُ تمام لُکن آسان خطاب۔ ییٚلہِ اللہ تعالیٰ چھُ خطاب کران یا ایھا الکافرون، یہِ چھُ آسان کٲفرن خطاب، اتھ منٛز چھُنہٕ مسلمان آسان۔ ییٚلہِ اللہ تعالیٰ چھُ فرمان یا ایھا الذین نافقوا، اتھ اندر چھِ اکھ جماعت مراد ژھٕنٕنۍ، تِم گٔے منافق، یِمو ظٲہری طور آسہِ کلمہٕ پوٚرمُت تہٕ مگر دِلس منٛز آسہِ نہٕ تِمن گژھان، دِلس منٛز آسہِ نہٕ قبوٗل کوٚرمُت کِہیٖنۍ تہِ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ الگ الگ کیٹگرین الگ الگ اندازس منٛز خطاب کران۔ اور یِتھے پٲٹھۍ ییٚلہِ اللہ تعالیٰ بیان کرِ یا ایھا الذین آمنوا، اتھ منٛز چھِنہٕ کٲفر مراد، اتھ منٛز چھِنہٕ عام لُکھ مراد، اتھ منٛز چھِ أسۍ مراد، یِمو پوٚرمُت آسہِ لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ توے ییٚلہِ رب العالمین فرمایہِ یا ایھا الذین آمنوا، اسہِ پزِ بالکل توجہ اتھ کتھِ کُن کرُن، اسہِ کیٛاہ چھُ رب بیان۔ مٲنۍ تو بٔڑ جماعت اکھ چھِ لُکن ہٕنٛز، بٕتھِ کنہِ چھُ کانٛہہ شخصا کھڑا، یہِ چھُ اعلان کران، اے لوٗکو، اتھ منٛز چھِ سٲری نِوان یہِ آلو، ونان چھِ اسہِ چھُ خطاب۔ امہِ پتہٕ یہِ اگر یہِ شخص یُس بٕتھِ کنہِ سٹیجس پٮ۪ٹھ آسہِ، یہِ کرِ مخصوٗص کُنہِ جماعتٕچ ذِکر۔ اے لُکن منٛز روزن والیو، یِم لُکن منٛز ڈار چھِ یا میٖر چھِ یا بدل کانٛہہ ذات چھِ، چھُ تران کتھ فِکرِ؟ گوٚو، اتٮ۪ن کوتاہ توجہ، اتٮ۪ن یِمن یہِ وننہٕ یی، آلو یی کرنہٕ، تِم روزن امہِ ساتہٕ توجہس منٛز زیادٕ۔ یِتھے پٲٹھۍ چھِ لُکن ہٕنٛز بھیٖڑ، اتھ منٛز چھِ منافق تہِ، اتھ منٛز چھِ غیر مسلم تہِ، اتھ منٛز چھِ غیر مسلم ہٕنٛدۍ تمام فرقہٕ، أتھۍ منٛز چھِ مسلمان تہِ۔ ییٚلہِ اللہ تعالیٰ مسلمانن خطاب کرِ، مسلمانن پزِ اوکُن دھیان تھاوُن کہِ اسہِ کُس خطاب چھُ، اسہِ کُس آلو چھُ کران ذات ذوالجلال حضرت اللہ جل شانہ۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان والو، آمنوا باللہ ورسولہ۔ عجیب آلو، عجیب آلو چھُ رب کران۔ اللہ تعالیٰ اگر بیان کرِ ہا، یا ایھا الذین آمنوا اقیموا الصلاۃ، یا وآتوا الزكاة، وآتوا حج البيت، اگر امہِ قٕسمٕکۍ آلو کرِ ہا، یہِ ٲس اکھ کتھ۔ یعنی اللہ تعالیٰ اگر آلو کرِ ہا، اے ایمان والیو، نماز پٔرِو، یہِ گوٚو سیوٚد۔ اَدٕ سا ایمان والیو، یہِ چھُ حُکم نماز۔ گۄڈٕ سمجھزیو میانہِ کتھِ ہُنٛد مقصد۔ اور امہِ آیتُک یُس پس منظر چھُ، یہِ کیٛاہ چھُ؟ کیٛازِ ییٚلہِ انسان کانٛہہ کتاب چھُ پران، کتاب کہِ برونٛہہ چھُ آسان گۄڈٕ دِتھ تمہیٖد یا تعارُف، مُختٔلِف اندازس منٛز چھُ یِمو آتھرو لیوٗکھمُت۔ کتاب پرنہٕ برونٛہہ گژھن گۄڈٕ تِم ورق زٕ ترٛےٚ پرٕنۍ، یِم کتاب مضموٗن، یعنی کتاب کتھ پٮ۪ٹھ چھِ آمٕژ لیکھنہٕ۔ مثلاً کتاب چھِ نمازِ پٮ۪ٹھ آمٕژ لیکھنہٕ، یا چھِ زکٲژ پٮ۪ٹھ، یا چھِ حجس پٮ۪ٹھ۔ مگر تمہِ برونٛہہ چھِ آسان یِم لیکھن وٲلۍ گۄڈٕ لیوٗکھمُت تمہیٖدن، دۄن ترٛٮ۪ن ورقن منٛز نا مقصد۔ یہِ سٲری کتابہِ منٛز انسانس میلہِ نا، یہِ چھُ میلان کمن منٛز؟ یِمنٕے دۄن ترٛٮ۪ن ورقن منٛز۔ سُہ تعارُف اکھ، انٹروڈکشن اکھ امہِ کتابہِ ہُنٛد۔ اتھ منٛز چھُ آسان یُس یہِ لیکھن وول چھُ، أمۍ سُنٛد تہِ تعارُف، مختصر تعارُف، تہٕ بیٚیہِ آسان امہِ کتابہِ ہُنٛد۔ یعنی مےٚ کیٛازِ لیٚچھ یہِ، اتھ کتاب لیکھنس منٛز کُس مقصد چھُ مےٚ؟ اتھ منٛز کُس غرض و غایت چھُ؟ ییٚمِس یہِ تمہیٖد سمجھ چھُ یِوان، تٔمِس چھِ کتاب سمجھ یِوان۔ ییٚمۍ یہِ أتی تھوٚو، ییٚمۍ کتاب لٲج پرٕنۍ، أمِس چھَنہٕ اصلی حقیٖقت فکرِ تران کِہیٖنۍ۔ یِہوٚے چھُ مسلہٕ۔ توے چھُ آیتس، ییٚلہِ آیت کانٛہہ تہِ مضموٗن رۄب چھُ بیان کران، انسان گژھِ امہِ مضموٗنُک مغز وٕچھُن، یہِ امہِ مضموٗنُک مغز کیٛاہ چھُ۔ ییٚلہِ مضموٗنُک مغز انسان سمجھان، تیٚلہِ چھُ أمِس پتہٕ برونٛہہ کُن مضموٗن سمجھ۔ ییٚمۍ نہٕ مغزٕے آسہِ سمجھمُت، ییٚمۍ نہٕ تمہیٖدٕے آسہِ سمجھمُت، یہِ ہیٚکہِ نہٕ برونٛہہ کُن پتہٕ مضموٗن سمجھِتھ کِہیٖنۍ۔ اللہ تعالیٰ چھُ بیان کران، یا ایھا الذین آمنوا، اے ایمان والیو، آمنوا باللہ، ایمان أنِو خدایس، ورسولہ، بیٚیہِ أنِو رسول خدایس۔ اگر کٲفرن یی ہا وننہٕ، یا ایھا الکافرون، یا ایھا الکافرون آمنوا باللہ۔ اگر کٲفرن یی ہا وننہٕ، اے کٲفرو، ایمان أنِو خدایس تہٕ رسول خدایس، گوٚو امیُک معنی کٲفرو چھُنہٕ وُنہِ ایمان اوٚنمُت، تِمن چھُ وننہٕ یِوان، تُہۍ أنِو خدایس تہٕ رسول خدایس پٮ۪ٹھ۔ اگر تمام لُکن یی ہا وننہٕ، یا ایھا الناس آمنوا باللہ ورسولہ، اے لوٗکو، ایمان أنِو خدایس تہٕ رسول خدایس پٮ۪ٹھ، گوٚو اَسہِ ترِ ہے فِکرِ، لُکن منٛز چھِ تمام آمٕتۍ۔ اتھ منٛز چھِ سِکھ تہِ، ہیٚنٛدۍ تہِ، مُسلِم، تمام چھِ اتھ منٛز۔ اتھ منٛز چھِ تِم یِمو نہٕ وُنہِ خدا تہٕ نبی قبوٗل چھُ کوٚرمُت۔ مگر یہِ رۄب چھُ کران بیان، اے ایمان والیو، یعنی یِم چھِ آلریڈی، أسۍ چھِ آلریڈی ایمان وٲلۍ۔ أسۍ چھِ، تۄہہِ چھو میٲنۍ کتھ سمجھ تران؟ تُہۍ تھٲیِو خیال میانہِ کتھِ کُن۔ أسۍ چھِ آلریڈی، اَسہِ چھُ رۄب وَنان، یا ایھا الذین آمنوا، اے ایمان والیو، آمنوا باللہ ورسولہ، ایمان أنِو خدایس تہٕ رسول خدایس۔ یہِ چھا وۄنۍ عجیٖب کتھ کِہیٖنۍ؟ یعنی أسۍ چھِ آلریڈی ایمان اوٚنمُت، اَسہِ کُس ایمان چھُ اَنُن؟ اگر تٔمِس یی ہا وننہٕ ایمان اَن، ییٚمۍ نہٕ وُنہِ ایمان چھُ اوٚنمُت، گوٚو یہِ گٔیے سیٚز کتھ۔ مگر یہِ چھُ یِوان وننہٕ تٔمِس ایمان اَن، ییٚمۍ آلریڈی قبوٗل چھُ کوٚرمُت خدا تہٕ رسول خدا۔ مثلاً بہٕ اگر تۄہہِ ییٚتٮ۪ن وَنہٕ پننہِ زبٲنۍ منٛز، اے ایمان والیو، تُہۍ أنِو ایمان۔ تُہۍ دٔپِو، اگر نہٕ أسۍ ایمان آسہِ ہا، أسۍ کَتہِ اَژہو مسجدِ؟ ؤنِو نا، اگر نہٕ أسۍ ایمان آسہِ ہا، أسۍ کَتہِ یِمو نٮ۪ماز پَرنہِ؟ اَسہِ چھُ ایمان، تیٚلہِ چھِ اَسہِ پتہ جمعہ کیٛاہ گوٚو۔ یہِ چھا صحیح کَتھ؟ البتہ ایمان وٲلِس ہٮ۪کو نصیحت کٔرِتھ۔ ژٕ نہ چھُکھ نہٕ پُرٕ پٲٹھۍ ہُدران، ژٕ کر کوٗشِش خۄداے سٕنٛدٮ۪ن احکامن پننہِ زندگی منٛز۔ خۄداے سٕنٛدۍ احکامن۔ باقٕے ایمان اننہٕ، ایمان، نَیہِ سرٕ ایمان اَنُن، یہِ ہٮ۪کو نہٕ ایمان وٲلِس ؤنِتھ۔ ییٚلہِ ژٕ اَن نَیہِ سرٕ ایمان، دَپہِ مےٚ گٔے، بہٕ زَن وَنہٕ کٲنٛسہِ بُزرگَس، ژٕ اَن ایمان، دَپہِ مےٚ گٔے 50 ؤری ایماندار، مےٚ چھا نَیہِ سرٕ وۄنۍ ایمان اَنُن؟ تۄہہِ چھو تَران کَتھ فِکرِ؟ بہٕ زَن وَنہٕ کٲنٛسہِ بُزرگَس، ییٚمِس 50 ؤری گٔے نٮ۪ماز پَران، 50 ؤری گٔے مُسلمان، أمِس زَن وَنہٕ بہٕ ژٕ اَن ایمان، کیٛاہ دَپہِ؟ دَپہِ مےٚ گٔے 50 ؤری مُسلمان، مےٚ چھا وۄنۍ نَیہِ سرٕ ایمان اَنُن؟ وۄنۍ نہ۔ مگر رۄب ییٚلہِ بیان کَرِ تہٕ أمِس کیٛاہ، اَتہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ اَتہِ چھِنہٕ أسۍ لاجواب۔ اگر بہٕ وَنہٕ، تُہۍ ہیٚکِو مےٚ کرٛاس کوسچن کٔرِتھ، مگر ییٚلہِ رۄب کَرِ بیان، اَتہِ کیٛاہ وَنہٕ؟ علماء کرام فرمان، ییٚمہِ ساتہٕ یہِ آیتُک ترجمہٕ بیان کران، اَمہِ آیتُک تفسیٖر کران بیان، فرماوان، ایمان والٮ۪ن ییٚمہِ ساتہٕ وننہٕ آو، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ فرمان اَمیُک چھُ مُراد، اے ایمان والیو، تُہۍ أنِو تَمہِ قٕسمُک ایمان، تُہۍ أنِو تیُتھ ایمان، یُس ایمان پسند چھُ کران خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ یہِ نہ چھُنہٕ، تۄہہِ ہا چھُو پٔزۍ پٲٹھۍ کلمہٕ پوٚرمُت، مگر تۄہہِ چھُنہٕ وُنہِ کلمہٕ سوٚرمُت کینٛہہ۔ تۄہہِ چھُ پٔزۍ پٲٹھۍ زبٲنۍ سۭتۍ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ، مگر وُنہِ چھُکھ نہٕ اتھ تحت ہٮ۪کان ژٕ زندگی گُزٲرِتھ۔ ژٕ چھُکھ اقرار کران زبٲنۍ سۭتۍ، مگر تیُتھ کال چھُ یہِ زبٲنۍ سۭتۍ اقرار کرُن بیکار، یُتھ کال نہٕ زبٲنۍ ہٕنٛدِس اقرارس آسہِ وتصدیق بالقلب۔ یُتھ کال نہٕ دِلس منٛز ژےٚ ایمان ووٚتھمُت آسہِ، تیُتھ کال چھُنہٕ یہِ ایمان قابلِ قبوٗل۔ اگر یہِ زبٲنۍ سۭتۍ کلمہٕ پرنُے یوت ایمان آسنٕچ علامت آسہِ ہے، تیٚلہِ وۄتھِ کانٛہہ ہیوٚن تہِ صُبحس، غٲر مسلم تہِ صُبحس، سُہ تہِ پرِ لا الہ الا اللہ محمد رسول اللہ۔ مگر تَمہِ سۭتۍ مانو نہ سُہ مسلمان، تَمہِ سۭتۍ مانو نہ سُہ ایماندار۔ نہ، نہ، نہ۔ اَمہِ پتہٕ چھُ یہِ کلمہٕ کران تقاضہٕ۔ اَمہِ پتہٕ چھُ یہِ کلمہٕ کران تقاضہٕ، یُس اَتھ تحت پنٕنۍ زندگی بسر۔ یِم زبٲنۍ پوٚر، أمۍ پٔر تھیوری۔ پریکٹیکل گژھِ نہٕ أمِس حٲصِل تیُتھ کال، یوٗت کال نہٕ یہِ کلمہٕ سرِ، یوٗت کال یہِ دِلس منٛز یہِ کلمہٕ وایہِ۔ ییٚمہِ ساتہٕ أکِس اِنسانس اَمہِ کلمُک محبت دِلس منٛز پٲدٕ چھُ گژھان، پتہٕ چھِ أمۍ سٕنٛدِ حرکات تہٕ سکنات تَمہِ آیہِ گژھان، ییٚمہِ آیہِ پسند آسہِ خدایس تہٕ رسوٗلِ خدایس۔ ییٚلہِ دِلس منٛز، کیٛازِ دِل چھُ اِنسان سٕنٛدِ جسمُک بادشاہ۔ اگر ساینٹِفِکلی تہِ وٕچھو، میڈِکلی تہِ وٕچھو، ہارٹس پٮ۪ٹھ چھُ سورُے دارمدار۔ ہارٹ بیوٗٹھ، سورُے بیوٗٹھ نا؟ سورُے بیوٗٹھا؟ یہِ چھُ میڈِکلی ییٚلہِ وٕچھو نا أسۍ، ہارٹس پٮ۪ٹھ چھُ سورُے دارمدار۔ ہارٹٕے چھُ تمام پارٹسن کران بلڈ سپلائی۔ اگر ہارٹ بلڈ سرکولیشن بند کرِ، انسان ہیٚکہِ نہٕ پتہٕ زندٕ روٗزِتھ۔ ہارٹس منٛز چھُ اللہ، یہِ چھُ ظٲہری، ہارٹس منٛز چھُ اللہ تعالیٰ ہن یُتھ طاقت تھوٚومُت، یِہوٚے چھُ ہر کُنہِ پارٹس بلڈ واتناوان۔ یہِ چھُ ظٲہری، یہِ چھُ میڈِکل۔ مگر ییٚلہِ أسۍ وۄنۍ روحٲنی طور وٕچھو، ییٚمِس دِلس اصلاح گوٚو، تٔمۍ سۭتۍ چھُ تُہُنٛدُے اَتھٕ، تُہٕنٛدِ اَتھٕ سۭتۍ چھُ پَتہٕ بیٚیِس ظُلُم گژھان۔ تَوَے فرموو محمد رسول اللہ۔ بیٚیہِ جایہِ فرموو، اِنسان سٕنٛدِس یَتھ ییٖتِس بٔڑِس وجوٗدَس منٛز چھُ اَکھ ماز ٹُکرٕ اَکھ، اَکھ ماز ٹُکرٕ اَکھ، یُس گرٛامَن منٛز، یُس نہٕ کِلوَن منٛز چھُ، یُس گرٛامَن منٛز چھُ یہِ ماز ٹُکرٕ اَکھ۔ اِنسان سُنٛد جسم، یہِ چھُ کوینٹل تہِ ہٮ۪کان ٲسِتھ، 50 کِلوٗ تہِ چھُ، 60 کِلوٗ تہِ چھُ، 70 کِلوٗ چھُ، 80 کِلوٗ چھُ، کوینٹل تہِ چھُ۔ ییٚمِس یُتھ رۄبن سٹرکچر دیُتمُت۔ مگر یُس یہِ دِل چھُ، دِل چھُ گرٛامن منٛز، یہِ چھُنہٕ کِلوَن منٛز تہِ، یہِ چھُ گرٛامن منٛز۔ مگر ییٚمِس یِم گرٛام سیوٚد گٔے، ییٚمِس یِم دِلٕکۍ یِم گرٛام سیوٚد گٔے، تٔمۍ سُنٛدُے یہِ وجوٗد چھُ سیوٚد۔ مگر ییٚمِس نہ دِلس توٚگ اصلاح کرُن، اگر تٔمِس کوینٹل بجایہِ 1.5 کوینٹل تہِ ماز جسم آسہِ، تتھ چھُنہٕ وقتٕے، تتھ چھُنہٕ ہژرٕے۔ تۄہہِ چھُوا تران میٲنۍ کتھ فکرِ؟ تتھ چھُنہٕ کٕہٕنۍ تہِ وقت۔ یعنی گۄڈٕنیُک چیٖز چھُ زبٲنۍ سۭتۍ چھُ اقرار، مگر وتصدیق بالقلب، ییٚلہِ تصدیٖق أسۍ دِلہٕ سۭتۍ کرو، ییٚلہِ دِلس منٛز یہِ تعلیٖم وۄتھِ، پتہٕ لاگہِ دِل اتھ تحت کٲم کرٕنۍ، پتہٕ گژھِ أمِس انسان سُنٛد قلب جٲری، پتہٕ گژھِ أمِس انسان سُنٛد قلب جٲری۔ یعنی امہِ أنٛدرٕ یتھ منٛز دِلس منٛز ووٚتھمُت آسہِ خوفِ خدا تہٕ شوقِ محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕنٛدۍ یِم حرکات تہٕ سکنات وۄتھن پتہٕ تمہِ آیہِ، ییٚمہِ آیہِ أمِس دِلس منٛز اثر آسہِ۔ ییٚمہِ تھیوری ٲس پتہٕ، یِتھ پٲٹھۍ 40 ؤری گٔے کلمہٕ پران لا الہ الا اللہ محمد رسول اللہ، مگر وُنہِ چھُنہٕ سانہِ زندگی منٛز سیٚزر، وُنہِ چھُنہٕ یِم سٲنۍ معاملات چھِ، یِمن منٛز چھُنہٕ کانٛہہ سیٚزر۔ اسہِ سمجھ دیٖن، دیٖندار سُے یُس مسجد ژاو، أمۍ پٔرۍ پانٛژھ وقت نماز، یہِ چھُ دیٖندار، یہِ چھُ مسلمان۔ مگر اگر أسۍ تمام عبادات سۄمبراوو، تمام عبادات، یِم چھِ 25 فیٖصدی اسلامس اندر۔ کۭتیاہ؟ 25 فیٖصدی۔ 75 فیٖصدی، یعنی دیٖنُک بوٚڑ بارٕ حصہٕ، تِم چھِ معاملات۔ تِم چھِ مسجد نٮ۪بر۔ مسجد اندر چھِ 25 فیٖصدی۔ أسۍ آے مسجد، اَسہِ پٔرۍ پانٛژھ وقت نماز، اَسہِ پوٚر جمعہ، اَسہِ پٔر عیٖد نماز۔ أمِس کوتاہ گوٚو ادا؟ 25 فیٖصدی، 25 فیٖصدی گٔے ادا۔ مگر مسجد نٮ۪بر نیٖرِتھ چھِ أمِس وۄنۍ 75 فیٖصدی ادا۔ تِم 75 فیٖصدی کَتہِ چھِ؟ تِم چھِ گرس منٛز اَسہِ، اولادن سۭتۍ، اولادن چھِ مٲلِس ماجہِ سۭتۍ۔ أکِس خاندارس چھِ پننہِ خاندارنہِ سۭتۍ، خاندارنہِ چھِ پننِس خاندارس سۭتۍ، ہمسایس چھِ ہمسایس سۭتۍ، یار دوستن چھِ پانہٕ ؤنۍ معاملات، رشتہٕ دارن چھِ پانہٕ ؤنۍ معاملات، پننٮ۪ن تہِ تہٕ وۄپرن تہِ۔ یِم دِتِکھ 75 فیٖصدی قرار۔ مےٚ ؤنۍتو میانہِ عزیٖزو، ییٚمِس اِنسانس یِم معاملات وۄنۍ بالکل یِمن منٛز گڑبڑ آسہِ، معاملات آسن نہٕ صحیح، پتہٕ آسہِ تٔمۍ پانٛژو وقتو بجایہِ تٔمۍ آسن شےٚ وقت تہِ پٔرمٕتۍ، یعنی تٔمۍ آسہِ تہجد تہِ پوٚرمُت۔ سُہ کِتھ پٲٹھۍ ہیٚکہِ پننِس پانس دعویٰ کٔرِتھ، بہٕ چھُس دیٖندار؟ یِم چھِ 25 فیٖصدی، بیٚیہِ تہِ ییٚلہِ خۄدا قبوٗل کرٮ۪س۔ تٔمۍ سُنٛد بوٚڑ بار حصہٕ چھُ بیکار۔ تٔمۍ سُنٛد بوٚڑ بار حصہٕ چھُ ناکام۔ بٔڑِس بار حصس منٛز چھُ سُہ ناکام۔ تِم گٔے معاملات۔ معاملاتن منٛز چھُ یہِ بالکل فیل۔ یہِ ہیٚکہِ نہٕ وۄنۍ ایٖماندار آسنُک دعویٰ کٔرِتھ۔ وۄنۍ اگر کم از کم 50-50 آسہِ ہا، توتہِ دپہو۔ مگر یِم دِتِکھ 25 فیٖصدی قرار۔ 75 فیٖصدی چھِ وۄنۍ اَمہِ نٮ۪بر، نٮ۪مازِ نٮ۪بر، حجہِ نٮ۪بر، زکٲژ نٮ۪بر چھِ 75 فیٖصدی۔ تِمن منٛز چھِنہٕ تِمن ہُنٛد چھُنہٕ بالکل کانٛہہ فِکرٕے کران۔ اَسہِ گژھِ بندٕ آسُن برونٛہہ کنہِ، شخص آسُن برونٛہہ کنہِ، یہِ گژھِ بانگ پرن وول آسُن، یہِ گژھِ امامت کرن وول آسُن، یہِ گژھِ نماز پرن وول آسُن۔ بس، أسۍ چھِ أتی نِوان ڈِکلیئر کٔرِتھ، یہِ چھُ مُسلمان۔ مگر اصل یِمو چیٖزو سۭتۍ اصل أمۍ سُنٛد ایٖمان چھُ پرکھاونہٕ یِوان، تِمن چیٖزن ہٕنٛز چھِنہٕ فِکر۔ تہٕ بہرحال میانیو عزیٖزو، ییٚلہِ وۄنۍ علماء کرام، مفسرین کرامو اتھ شرح کوٚر، فرمووُکھ، ییٚلہِ وۄنۍ ایٖمان اتٮ۪ن وٕچھو أسۍ، ایٖمان وٲلِس چھُ وننہٕ یِوان، ایٖمان ان خۄدایس تہٕ رسوٗلِ خۄدایس۔ امیُک معنی گوٚو، اے ایٖمان والیو، تۄہہِ ہا پوٚروٕ کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ دعویٰ، مگر امِچ دلیٖل چھُ آمنوا باللہ ورسولہ۔ اگر ژےٚ امِچ دلیٖل چھے کائناتس اندر قٲیِم کرٕنۍ، تیٚلہِ چھُے ژےٚ پننہِ زندگی منٛز انُن جناب محمد رسول اللہ۔ تیٚلہِ چھُے ژےٚ پننہِ زندگی منٛز انُن سیرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھُے پننہِ زندگی منٛز نبی سُنٛد طریٖقہٕ انُن، أتھۍ تحت چھے ژےٚ زندگی بسر۔ کُس شخصا چھُ سُہ یُس یہِ دعویٰ وۄنۍ از کرِ کہِ بہٕ چھُس مُکمل، چھِ مےٚ نبی صٲبٕنۍ سیرت پننہِ زندگی منٛز؟ چھا أسۍ اتھ منٛز کامیاب؟ چھا أسۍ اتھ مُکمل اتھ منٛز؟ مےٚ سمجھ پننہِ جایہِ بس۔ شاید گوٚو نبی صٲبس سۭتۍ محبت کرُن یُتُے یوت کہِ بہٕ پرٕ درود۔ شاید چھُ یُتُے یوت نبی صٲبس سۭتۍ محبت کرُن۔ مےٚ سمجھ پننہِ جایہِ، شاید نبی صٲبس سۭتۍ محبت کرُن گوٚو یُتُے یوت کہِ بہٕ پرٕ نعت ہر وقتہٕ۔ بلکہِ چھِ تیٖژاہ بٔڑ بار عمل نعت تہٕ درود پرُن، تیٖژاہ بٔڑ عمل، یہِ ہٮ۪کو نہٕ أسۍ بیانٕے کٔرِتھ۔ مگر یُس یہِ درود پرن وول تہٕ نعت پرن وول چھُ، یہِ گژھِ آسُن صفتو سۭتۍ ؤلِتھ۔ یہِ گژھِ آسُن تمہِ لباس سۭتۍ ؤلِتھ، تِمو صفتو سۭتۍ ؤلِتھ، یِم صفت ٲسۍ جناب محمد رسول اللہ۔ أمِس گژھِ آسُن بالکل پنُن لباس بنومُت سنت جناب محمد رسول اللہ۔ یہِ یپٲرۍ پکہِ، اپٲرۍ گژھِ مُشُک بوے یِنۍ کہِ یہِ چھُ عاشقِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمیُک نہٕ أسۍ از بالکل کانٛہہ فِکرٕے چھِ کٔرمٕژ۔ أسۍ اگر وٕچھان چھِ، أسۍ توہینِ رسالت، کٔمۍ شخصن کٔر توہینِ رسالت؟ کیٛاہ تٔمۍ شخصن کٔر نا توہینِ رسالت؟ ییٚمِس، تِکیٛازِ اَسہِ چھُ نبی صلی اللہ تعالیٰ ہن دیُتمُت تیُتھ عظیٖم تریٖن پیغمبر، تیُتھ عظیٖم تریٖن ہستی، ییٚمہِ سٕنٛزِ شروٗع پٮ۪ٹھ ٲخرس تام یۄس حیاتِ طیبہ ٲس رسول کریم، اتھ منٛز چھُنہٕ، دٔپِو تُہۍ، أکِس مویہِ والس برابر کُنہِ جایہِ داغ، سُہ چھُنہٕ کینٛہہ۔ مکمل تہٕ اکمل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ باوجود سٲنۍ بُزرگ، سٲنۍ نوجوان، سانہِ کورِ نبی سُنٛد طریٖقہٕ ترٲوِتھ، نبی سٕنٛز شریعت ترٲوِتھ، بدلن غٲرن ہُنٛد طریٖقہٕ پننہِ زندگی منٛز انان۔ کیٛاہ أمۍ کٔر نا نبی صٲبنہِ گُستٲخی؟ أمِس گژھِ نہٕ سوال، کیٛاہ مےٚ اگر ژےٚ دیُتمُت اوسمے سُہ نبی، یہِ نبی ترٲوِتھ ٲسٕے نہٕ ژےٚ کٲنٛسہِ ہٕنٛز پیروی کرنٕچ ضروٗرت؟ چاہے سۄ گرٕچ زندگی ٲسۍتن، چاہے سۄ ازدوٲجی زندگی ٲسۍتن، چاہے سۄ أکِس سنگل نفرٕ سٕنٛز زندگی ٲسۍتن، ییٚمہِ ساتہٕ نہٕ أمِس نکاح چھُ آسان کِہیٖنۍ، ان میرڈ چھُ آسان اکھ شخص، اکھ نوجوان، چاہے ژےٚ ان میرڈ لایف چھے گُزارٕنۍ یا ازدواجی زندگی چھے گُزارٕنۍ یا بُزرگ زندگی چھے گُزارٕنۍ، بُجرس منٛز چھُکھ یا جوٲنی منٛز چھُکھ، ہر کُنہِ معاملس منٛز چھُے ژےٚ رہبری تہٕ رہنمٲیی کران محمد رسول اللہ۔ ژےٚ چھُے نہٕ کُنہِ تہِ صوٗرتس اندر غٲر سُنٛد طریٖقہٕ پننہِ زندگی منٛز اَنُن۔ مگر ییٚمۍ وۄنۍ ترٛوو، أمۍ دیُت ییٚمہِ کتھِ ہُنٛد، کوٚر أمۍ اعلان۔ ییٚمۍ نوجوانن، ییٚمۍ بُزرگن پننہِ زندگی منٛز ترٛوو نبی سُنٛد طریٖقہٕ اَکہِ طرفہٕ، زورٕ اوٚنُن پننہِ زندگی منٛز غٲر سُنٛد طریٖقہٕ، غیرن ہٕنٛدۍ طریٖقہٕ أنِن پننہِ زندگی منٛز۔ گوٚو أمۍ دیُت ییٚمہِ کتھِ ہُنٛد کوٚرُن اعلان کہِ مےٚ نِش چھَنہٕ نبی صٲبنٮ۪ن طریٖقن جاے۔ بہٕ نسا چھُس نہٕ نبی صٲبٕنۍ طریٖقہٕ ایٚکسیپٹ کران، مہ سا ؤنِن بیٚیہِ سۭتۍ۔ مگر أمۍ ما مونُے۔ ییٚمۍ نہٕ مون، ییٚمۍ نہٕ پننہِ زندگی منٛز اوٚنُے، گوٚو أمۍ کوٚر ییٚمہِ کتھِ ہُنٛد اعلان، نہ سا میانہِ زندگی منٛز چھَنہٕ نبی صٲبنٮ۪ن سُنتن جاے، نبی صٲبنٮ۪ن طریٖقن جاے، میٲنِس گرس منٛز چھَنہٕ نبی صٲبنہِ تعلیٖمہِ جاے۔ أمِس ہیوٗ گُستاخِ رسول کُس چھُ؟ ییٚمۍ نبی سُنٛد طریٖقہٕ پسہِ پُشتہٕ ترٛوو، بلکہِ لتہٕ مۄنٛڈ کٔرنس، لتہٕ مۄنٛڈ کٔرنس، بدلہٕ سُنٛد طریٖقہٕ اوٚنُن پننہِ زندگی منٛز، پننِس گرس منٛز۔ أمۍ مونہ خۄدا تہٕ نبی؟ أمۍ مونہ نبی؟ أمِس ییٚلہِ گۄڈٕنیُکُے مرحلہٕ قبرِ منٛز سوال گژھِ، قیامت گٔے دوٗر کتھ۔ أمِس چھُ قدمس قدمس پٮ۪ٹھ گۄڈٕ نبیَس مُتعلِق سوال۔ تِکیٛازِ رۄب چھُ أمِس چیلنجن یہِ کتھ ونان، صبغة اللہ، ومن احسن من اللہ صبغة۔ اے نوجوانو، اے پننِس پانس مومن ونن والو، صبغة اللہ، رۄب سُنٛد رنگ رٹ، رۄب سُنٛد رنگ۔ ومن احسن من اللہ صبغة، چھُ یا کانٛہہ رنگا ژےٚ رۄب سٕنٛدِ رنگ کھۄتہٕ بہتر؟ یہِ کُس چھُ رۄب بیان کران؟ رۄب کران بیان۔ صبغة اللہ، رۄب سُنٛد رنگ رٹ۔ تۄہہِ چھا زانٛہہ وُچھمُت رۄبس کیُتھ رنگ چھُ؟ اَسہِ چھا پتہ رۄبس کیُتھ رنگ چھُ؟ کٲنٛسہِ چھا وُچھمُت؟ نظرِ چھا گوٚمُت؟ رۄب سُنٛد رنگ چھُ محمد رسول اللہ۔ اَسہِ چھا پتہ رۄب کیُتھ لباس چھُ لاگان؟ تٔمِس چھا لباس لاگنٕچ ضروٗرت؟ بہٕ چھُس تۄہہِ سمجھاونہٕ خٲطرٕ وَنان، رۄبس ما چھُ جسم؟ سُہ ما لاگہِ لباس؟ رۄبس ما چھُ کانٛہہ، اللہ تعالیٰ ما چھُ کھٮ۪ن چٮ۪نُک محتاج؟ یہِ وجوٗد دیُتُن جناب محمد رسول اللہ۔ دوٚپُس، میانہِ نبی، ژٕ کر عمل، یِہوٚے بناو بہٕ پننِس اُمتس خٲطرٕ لٲزم۔ ژٕ کر کٲم، ژٕ پکھ، ژٕ نہِ تشریٖف زٔمیٖنس پٮ۪ٹھ، تُلکھ ژٕ قدمِ ناز، بس یِہوٚے بناو بہٕ چٲنِس اُمتس خٲطرٕ طریٖقہٕ۔ تۄہہِ چھو تران کتھ فکرِ؟ رنگ چھُ رۄب سُنٛد، مگر یہِ رنگ روٚٹ کٔمۍ؟ رسول خداین، رسول خداین صلی اللہ علیہ۔ رنگ کُس چھُ؟ رنگ چھُ ریش۔ یہِ چھُ نبی سُنٛد طریٖقہٕ۔ مگر ییٚمۍ نوجوان اتھ سٹا سٹ ژھُن کٔرِتھ، جمعہ ووت تہٕ امہِ دۄہ ژھُن کٲشِر۔ أمۍ مونا نبی سُنٛد سُنت۔ ہاں، أمۍ مونا نبی سُنٛد طریٖقہٕ۔ أمۍ مونا نبی سُنٛد طریٖقہٕ۔ گوٚو أمۍ کٔر چھُٹی، أمۍ دوٚپ، میٲنِس وجوٗدس منٛز، میٲنِس گرس منٛز چھنہٕ اتھ چیٖزس جاے۔ أمۍ کیٛاہ کٔر وۄنۍ؟ أمۍ کٔر توہیٖن خدایہِ سٕنٛز تہِ، رسول خدایہِ سٕنٛز تہِ۔ کیٛازِ؟ رۄب چھُس فرماوان، صبغة اللہ، یِمے چھِ میٲنۍ رنگ۔ یِمے چھِ میٲنۍ رنگ، یِم ژٕ نبیَس منٛز وٕچھکھ، تِم چھِ میون۔ کیٛازِ ژٕ ہٮ۪ککھ نہٕ مےٚ دُنیاہَس منٛز وٕچھِتھ؟ کانٛہہ مُسلمان ہیٚکہِ نہٕ دُنیاہَس منٛز رۄب سُنٛد دیٖدار کٔرِتھ۔ لہذا ییٚمۍ نبی صٲب وٕچھ، تٔمی وٕچھ خۄدا۔ ییٚمۍ نبی صٲب وٕچھ، تٔمی وٕچھ خۄدا۔ لہذا یہِ ژٕ نبی صٲبَس منٛز طریٖقہٕ وٕچھکھ نا، تی چھُ حُکمِ خۄدا۔ حُکمِ خۄدا چھُ تی۔ ییٚمہِ آیہِ میٲنۍ نبی صٲبَن زندگی دُنیاہَس اندر بسر کٔر، بس یِہوٚے چھُ نبی، یِہوٚے چھُ رۄب سُنٛد حُکُم۔ ییٚمہِ آیہِ نبی صٲبَن ازدواجی زندگی بسر کٔر، یِہوٚے چھُ رۄب سُنٛد حُکُم۔ ییٚمہِ آیہِ نبی صٲبَن تناول فرمو، نوش فرمو، بس یِہوٚے چھُ رۄب سُنٛد حُکُم۔ صبغة اللہ ومن احسن من اللہ صبغة، ہے کوئی رنگ اس رنگ سے بہتر؟ یہِ چھُ چیلنج دِوان رۄب، چیلنج۔ ہے، یہِ ہا چھُ میون رنگ۔ چھُوا کانٛہہ شخصا سُہ ترا کھڑا گٔژھِو، یُس میانہِ کھۄتہٕ بہتر رنگ تۄہہِ دیٖوٕ؟ گوٚو ییٚمۍ وۄنۍ یہِ رنگ ترٛوو أتی تہٕ بدل رنگ روٚٹُن، أمۍ کٔر خۄداے سٕنٛز یُس چیلنج چھُ، أمۍ کوٚر اَتھ اِنکار۔ یپٲرۍ کیٛاہ چھُن پوٚرمُت؟ لا الہ، یہِ چھُس بہٕ تۄہہِ کلمہٕ سمجھاوان۔ یپٲرۍ چھُن پوٚرمُت لا الہ الا اللہ۔ ییٚلہِ اَمے زبٲنۍ درٛاو لا الہ الا اللہ، اَمے ییٚمۍ شخصن أمِس زبانہِ پوٚر لا الہ الا اللہ، چھُنہٕ خۄدایس سوا کٕہٕنۍ معبوٗد، مگر أمی شخصن دیُت ہٲیِتھ نسا بہٕ چھُسن نہٕ خۄداے سٕنٛز تعلیٖم مانان۔ مفسرین کرام فرماوان، یہِ دپان، ییٚمۍ وۄنۍ کلمہٕ پوٚر تہٕ مگر کلمُک معنی سمجھُن نہٕ کینٛہہ، ییٚمۍ وۄنۍ ییٚمۍ أکِس خۄداے سُنٛد کلمہٕ پوٚر تہٕ مگر أمِس خۄداے سٕنٛز تعلیٖم مٲنِن نہٕ کینٛہہ، دپان، یہِ کتہِ گوٚو وۄنۍ مومِن؟ توے آو أمۍ سٕے وننہٕ، اے زبٲنۍ سۭتۍ کلمہٕ پرن والہِ، آمنوا باللہ ورسولہ۔ اے زبٲنۍ سۭتۍ کلمہٕ پرن والہِ، ایمان اَنُن خۄدایس، رسوٗلِ خۄدایس، یتھ چیٖزس ژےٚ ناو چھُے تھوٚومُت ایمان، یہِ نہ گوٚو نہٕ ایمان۔ یُس ایمان نہٕ ژےٚ ییٚمہِ خٲطرٕ تیار کری، ییٚمہِ ساتہٕ چلے کلان چھُ چلان، پاور تہِ چھُنہٕ کِہیٖنۍ، حمام تہِ چھُنہٕ کِہیٖنۍ، تُل قطر چھُ پھُٹراوُن، امہِ پتہٕ چھُ وضوٗ بناوُن، نمازِ خٲطرٕ چھُ کھڑا گژھُن، مگر انسانس چھُ یِوان کالک، کیازِ ایمان چھُنہٕ صحیح۔ یُس ایمان نہٕ ژےٚ ییٚمہِ خٲطرٕ کری تیار، ژٕ پھُٹراوکھ تُل قطر، تمہِ پتہٕ پرکھ نماز۔ یُس ایمان نہٕ ژےٚ امہِ خٲطرٕ کری تیار، یہِ کُس ایمان گوٚو؟ یہِ ایمان کتہِ بچایی ژےٚ قبرِ ہٕنٛدِ عذاب نِش؟ یہِ ایمان کتہِ بچایی قبرِ ہٕنٛدِ عذاب نِش؟ یُس ایمان نہٕ ییٚمہِ خٲطرٕ گژھِ تیار، بہٕ کرٕ ہا، بہٕ بنہٕ ہا دیندار، بہٕ کرٕ ہا دیٖن اختیار، خبر کانٛہہ حکمران ما گژھم ناراض۔ اگر ژٕ أمِس سٕنٛدِس اتھ ناراضگی کھوٗژُکھ، ژےٚ کوٚرُتھ نہٕ خۄداے سُنٛد، رسوٗلِ خۄداے سُنٛد نافرمٲنی ہُنٛد کٕہٕنۍ تہِ خیال۔ وَلہٕ خۄدا تہٕ نبی گژھن ناراض، مگر مےٚ گژھِ نہٕ گژھُن دُنیاہُک زیُٹھ ناراض، دُنیاہُک کانٛہہ حکمران گژھم نہٕ ناراض گژھُن۔ اگر ژےٚ أمۍ سٕنٛز ناراضگی ہُنٛد خیال کوٚرُتھ، مگر خۄداے سُنٛد نبی سٕنٛز ناراضگی ہُنٛد کوٚرُکھ نہٕ کٕہٕنۍ تہِ خیال، یہِ یِہوٚے چھُیا ایمان؟ یہِ ایمان کتہِ واتنایی ژےٚ جنتس اندر؟ اللہ۔ ایمان اوس سانٮ۪ن اولیاء کرام۔ یِمو اولیاء کرامو پنٕنۍ وطن ترٛٲے، شِنہٕ غضبانن منٛز آیہِ کٔشیٖرِ، ییٚتہِ دِژٕکھ دعوت۔ مگر اگر بہٕ وٕنکٮ۪ن دعوتٕچ کٲم کرنہِ نیرٕ، مےٚ گژھِ گۄڈٕنٮ۪تھ گٲڑۍ آسٕنۍ، تیوٗت کال نیرٕ نہٕ۔ ایمان اوس تِمن شہزادن ہُنٛد، ایمان اوس تٔمِس شہزاد سُنٛد، خواجہ علی عالی محمد بلخی، یُس پکھر پوٗرِس منٛز، یُس تۄہہِ ہمسایہِ گام چھُ۔ ایمان اوس تٔمِس پکھر پورِ کِس تٔمِس شہزادس، یُس بلخُک تاجر اوس۔ ییٚمہِ ساتہٕ حُکم میوٗلُس کہِ یۄس وتھ ژےٚ اختیار چھے کٔرمٕژ، یتھ وتہِ پٮ۪ٹھ ژٕ پکان چھُکھ، 14 علم چھی ژےٚ طے کٔرمٕتۍ، مگر وُنہِ چھُکھ نہٕ تیُتھ کال مُکمل کینٛہہ، یوٚت کال نُندٕ لال سُنٛد دامن رٹکھ تہٕ تٔمۍ سٕنٛز رہبری قبوٗل۔ مورخ چھِ لیکھان، دپان، ییٚمہِ ساتہٕ أمۍ یہِ خواب وُچھ، آرامس منٛز فرماوان، یہِ ییٚلہِ بیدار گوٚو، أمۍ ترٛوو سورُے ییٚتی، أمۍ ترٛوو بلخٕچ سۄ تٲجری ییٚتی، أمۍ ترٛوو بلخُک سُہ بوٚڑ بار کاربار أتی، حتیٰ کہِ یہِ درٛاو ننہٕ وورُے۔ یہِ درٛاو ننہٕ وورُے، دوٚپُن، اگر کھۄربان لاگہٕ، اگر نالان لاگہٕ پننٮ۪ن یِمن پاے نازن تہٕ ژیر گژھم، خبر تتہِ گژھِ ما شیخ العالمس سۭتۍ مُلاقات۔ یِتھے پٲٹھۍ درٛاو، جنگلاتو مٔنٛزۍ آو، گٲڑۍ ما ٲس؟ جنگلو مٔنٛزۍ آو، بیابانو مٔنٛزۍ آو تہٕ نُندٕ لال سُنٛد دامن روٚٹُن۔ یہِ اوس مقام، یہِ ٲس ایمانٕچ حالت۔ یِم ٲسۍ نہٕ پکان یِمو کھۄرو کینٛہہ، یِم ٲسۍ نہٕ پکان یِمو زورو، یُس یہِ ظٲہری طاقت چھُ۔ یِم ٲسۍ پکان تمہِ طاقت، یُس یِمن ایمان سۭتۍ طاقت حٲصِل سپدیومُت۔ یہِ اوس نہٕ یہِ طاقت کینٛہہ۔ یہِ چھُ اکھ انسان سٕنٛز اکھ، ییٚلہِ پٔزۍ پٲٹھۍ دِلس اندر وسان چھُ امہِ کلمُک محبت، امہِ کلمُک اثر، أمۍ سٕنٛز حالت چھِ بدلان۔ یہِ چھُنہٕ پتہٕ یہِ روزان، أمِس چھِ حالتٕے بدلان۔ أمِس چھِ حالت ییٚمہِ آیہِ آسان، ییٚمہِ ساتہٕ یِہوٚے خواجہ علی محمد بلخی علیہ، بہٕ کیٛاہ چھُس وَنان، ییٚتہِ ووٚنمَس کیٛاہ، یُس تۄہہِ ہمسایہِ، ییٚمہِ ساتہٕ أمِس گوٚو خیال کہِ بہٕ آوُس یوٚت، یوٚت وٲتِتھ گوٚوُس خیال، مگر مول موج روٗد کَتہِ؟ بلخہٕ کِس یَتھ مقبرس منٛز۔ توتہِ آسہٕ ہا صُبحس شامس اوسُس بہٕ تِمن سلام۔ فاتحہ ہیٚکہِ کُنہِ تہِ جایہِ پٔرِتھ، فاتحہ پرنس ما چھُ کینٛہہ۔ أسۍ چھِ یِم چیٖزٕکۍ قٲیِل، اگر مشرقس منٛز آسہِ اولاد، مغربس منٛز آسہِ مول موج دفن، اتہِ پٮ۪ٹھ اگر فاتحہ پرِ تہٕ سُہ واتہِ۔ أسۍ چھِنا اَمِکۍ قٲیِل؟ اگر مسجد منٛز تہِ پرو، یہِ واتہِ تیٚلہِ تہِ۔ مگر اکھ گوٚو فاتحہ پرُن، بیٛاکھ گٔے سلام کرٕنۍ۔ ہاں، اتھ فرق۔ اکھ گوٚو فاتحہ سوزُن، یِمن سانٮ۪ن ارواحن کر حض مغفرت۔ گوٚو اکھ کتھ۔ بیٛاکھ گوٚو اوٚتن گژھُن تہٕ اتٮ۪ن سلام۔ سلام چھُنہٕ دوٗرِ پٮ۪ٹھ، سلام چھِ أمِس نزدیٖکٕے کرٕنۍ۔ توے ییٚلہِ أسۍ مقبرس پٮ۪ٹھ گژھو، أسۍ چھِ گۄڈٕنٮ۪تھ دُعا کرنہٕ برونٛہہ کیٛاہ پران؟ السلام علیکم یا اہل القبور۔ یہِ چھُ تٔتی ہیٚچھنٲومٕتۍ أسۍ رسوٗلِ خۄدایَن۔ یہِ سلام ہٮ۪کو نہٕ أسۍ مسجد منٛز کٔرِتھ کینٛہہ۔ یہِ چھُ شرط ییٚلہِ مقبرس پٮ۪ٹھ گژھو۔ تۄہہِ چھُو تران کتھ فِکرِ؟ یِہوٚے گوٚو أمِس پننہِ جایہِ، دوٚپُن، بہٕ اوسُس وۄنۍ یوٗتاہ، بہٕ اوسُس اَتٮ۪ن، توتہِ اوسُس بہٕ صُبحس شامس مٲلِس ماجہِ سلام گُزاران، مگر تِم روٗدۍ توتہِ۔ مگر ایمان چھُ، ییٚتہِ چھُ ولی سُنٛد ولایت۔ ییٚتہِ چھُ شیخ العالم سُنٛد ولایت۔ یہِ چھُنہٕ چون تہٕ میون ایمان یُس نہٕ اَسہِ چِلَے کلانس منٛز نماز پرنہٕ دِیہِ۔ یہِ چھُنہٕ سُہ ایمان کینٛہہ۔ یہِ چھُ سُہ ایمان، یہِ چھُ سُہ ایمان کہِ یِم چھِنہٕ حمام تہٕ پاور، یہِ چھُنہٕ پاورٕ سۭتۍ چارج گژھان کینٛہہ۔ یہِ چھُنہٕ حمام کنہِ سۭتۍ چارج گژھان۔ یِم چھِ ہر وقتہٕ چارج۔ یِم چھِ ہر وقتہٕ چارج۔ اور یِمن چھُنہٕ شیٖن پٮ۪نہٕ سۭتۍ پرابلم گژھان۔ شیٖن پٮ۪نہٕ سۭتۍ چھَنہٕ یِہنٛدِس ایمانس منٛز کمزوری یِوان۔ سٲنِس ایمانس چھِ کمزوری یِوان۔ اگر أسۍ بٮ۪مار، اگر أسۍ کلہٕ دود آسہِ، کلہٕ دٲدِس منٛز تہِ ترٛاوو أسۍ نٮ۪ماز۔ کیٛازِ؟ اَسہِ چھُنہٕ کٲمِل ایمان، اَسہِ چھُنہٕ کٲمِل ایمان۔ مگر صحابن ہُنٛد ایمان اوس سُہ، اَکہِ سایڈٕ اوس آسان میدانِ کارزار، میدانِ جنگ چلان، مگر نٮ۪مازِ ہُنٛد وقت اوس واتان، یِم ٲسۍ نہٕ تیٖرن ہٕنٛز کران فِکر کینٛہہ، نٮ۪ماز ٲسۍ أتی لاگان۔ کۭژاہ فرق چھِ صحابن ہٕنٛدِس ایمانس، سٲنِس ایمانس؟ دٔپِو سٲرٕے، دٔپِو، أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتس منٛز کمپیئر، یہِ گژھِ نہٕ کمپیئر کُنہِ صوٗرتس اندر۔ بہرحال، ٹھیٖک ما گوٚو؟ تَلہٕ غرض میانیو عزیٖزو، ییٚلہِ وۄنۍ أمِس ولی سُنٛد ایمان أمِس سایڈٕ آسہِ، یہِ چھُنہٕ آسان، یہِ ما چھُ عام ایمان۔ یُس ایمان اَمہِ مقامُک آسہِ، یہِ ما چھُ عام ایمان۔ أمۍ دوٚپنَس، اچھا، أمۍ کٔر وۄنۍ عرضی حضوٗر نِس خدمتس منٛز، یعنی شیخ العالم سٕنٛدِس خدمتس منٛز۔ شیخ العالمن دیُت ییٚتے نِشان۔ ہاں، شیخ العالمن دیُت عصاے مُبارکہٕ سۭتۍ ییٚتے نِشان۔ أمۍ اوٚن بلخُک سُہ مقبرٕے، مقبرٕ ہٮ۪تھ اوٚنُن، کُلۍ وُلۍ ہٮ۪تھ اوٚنُن، پیوٚن پکان۔ گوٚو، یہِ چھُنہٕ چون تہٕ میون ایمان۔ ییٚلہِ اَمہِ قٕسمُک ایمان آسہِ، یہِ چھُ اِنسان سٕنٛز حالت بدلاوان۔ مگر غرض چھُ، لفظ چھُ یَتھ، آمنوا باللہ ورسولہ۔ یہِ گژھِ أمِس پٔزۍ پٲٹھۍ آسُن ایمان خۄدایَس، رسوٗلِ خۄدایَس پٮ۪ٹھ۔ یہِ گژھِ نہٕ یہِ کلمہٕ آسُن زبٲنۍ تام یوت محدوٗد کینٛہہ۔ یہِ گژھِ أمِس دِلس منٛز آسُن ووٚتھمُت۔ اَمہِ کلمُک محبت گژھِ أمِس دِلس منٛز آسُن ووٚتھمُت۔ یِتھ پٲٹھۍ زن پانے فرموون پیرن، دوٚپُن، لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ یُتھُے مےٚ لا الہ الا اللہ محمد، یہِ چھِ ونان لا الہ الا اللہ، مگر اَمہِ اندر چھُ مُراد سورُے کلمہٕ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ ارادٕ کوٚر بہٕ پرٕ لا الہ الا اللہ محمد رسول اللہ، مگر تَمہِ خٲطرٕ پیوٚو مےٚ گۄڈٕ وحی کرُن پنُن پان، مےٚ پیٚیہِ پننہِ یِم نفسٕچ خوٲہِش ترٛاوٕنۍ۔ مگر میانیو عزیزو، أسۍ حض چھِ تِم ٲخٕر زمانٕکۍ تِم مُسلمان، أسۍ حض چھِ اَکہِ سایڈٕ کلمہٕ تہِ پران، مگر بیٚیہِ سایڈٕ گژھِ وۄنۍ، بیٚیہِ سایڈٕ چھُس بہٕ تِمن نفسٕچ سۄ خوٲہِش تہِ پوٗرٕ کران، یۄس مےٚ دۄہس منٛز نفس وۄٹھ کڑِ، مےٚ گژھِ تہِ برونٛہہ کنہِ آسُن، یہِ پتہٕ جٲیز چھا یا ناجٲیز چھا، تمیُک چھُنہٕ پرواے۔ یا چھُ اَسہِ پننہِ بستی منٛز دارالعلوم چلان، دارالعلوم منہاج الاولیاء، بہٕ ناچیز چھُس اتھ خٲدِم حض۔ تہٕ عرض چھُم تُہنٛدِس خدمتس منٛز، اتہِ چھِ اَسہِ واریاہ بچہِ وٕنکیٚن زیرِ تعلیٖم۔ اللہ تعالیٰ کٔرِن تُہنٛدِس کاربارس تہِ برکت، اللہ تعالیٰ کرِ تُہنٛدِس روزگارس تہِ برکت انشاءاللہ، بے روزگارن سوزِ اللہ تعالیٰ روزگار۔ تہٕ یہِ سٲنۍ نوجوان وۄتھن تہٕ اتھ کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کٔرِن خانہ آباد۔ یِمے ادارٕ یِم گژھن قٲیِم کرٕنۍ پننٮ۪ن بستین منٛز، یِم درسگاہ گژھن پننٮ۪ن بستین منٛز قٲیِم کرٕنۍ، بس اَمے سۭتۍ چھُ سون دیٖن محفوٗظ وٕنکیٚنس۔ ہاں؟ کیازِ کۭتیاہ مدارس چھِ وٕنکیٚن چلان یتھ سٲنِس علاقس منٛز یا پوٗرٕ کٔشیٖرِ منٛز ییٚلہِ وٕچھو أسۍ، بس مدارسو سۭتۍ چھُ دیٖن محفوٗظ، یہِ گژھِ ہمیشہِ یاد تھاوُن۔ اتٮ۪ن یِم بچہِ وٕنکیٚن حافظ کلام اللہ چھِ بنان، تِمے چھِ حافظ کلام اللہ کران چھِ، تِمے چھِ پتہٕ وقتہ یِوان لُکن برونٛہہ کُن عٲلِم بٔنِتھ۔ تہٕ لہذا اتھ کٔرِو پننہِ پونٛسہٕ سۭتۍ مدد، اللہ تعالیٰ کٔرِو خانہ آباد، اللہ تعالیٰ کرِ تُہنٛدِس کاربارس تہِ برکت، تہٕ بیٚیہِ گژھِ پننٮ۪ن بچن منٛز فرسٹ پریفرنس، پننٮ۪ن بچن گژھِ دیٖنٕچ تعلیٖم دِنۍ۔ چاہے اگر بہتر گوٚو، اگر دارالعلومن منٛز یِمن ایڈمِشن گژھِ ہا یِمن پننٮ۪ن بچن، مگر وۄنۍ اگر نہٕ کٲنٛسہِ، کم از کم درسگاہ گژھن ہر کُنہِ بستی منٛز قٲیِم۔ تِکیازِ ییٚلہِ اگر أسۍ پتھ کالہِ نظر ترٛاوو، تیٚلہِ اوس نہٕ سانٮ۪ن بستین منٛز تیوٗتاہ دیٖن کِہیٖنۍ۔ تیٚلہِ اوس اَسہِ پٮ۪وان اِمام صٲب ژھارُن، یُس اَسہِ نٮ۪ماز پرنایہِ ہا۔ بیٚیہِ تہِ ٲس نہٕ صحیح سۄ گژھان، مگر شُکر اللہ تعالیٰ سُنٛد، یوٗتاہ مدارس یہِ قٲیِم گٔے زیادٕ کھۄتہٕ زیادٕ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ، سانٮ۪ن بستین تہِ ہیوٚتُن وۄنۍ بہار یُن انشاءاللہ۔ تہٕ لہذا اللہ تعالیٰ کٔرِن اَتھ بہارس ہُرٮ۪ر، اللہ تعالیٰ ہٲوِن اَسہِ رُت بہار، اسلامُک بہار۔ بہرحال میانیو عزیزو، رب کرن بیان، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ، ایمان أنِو خدایس تہٕ رسول خدایس۔ اَسہِ آلریڈی ایمان اوٚنمُت اوس، وۄنۍ کیٛاہ چھُ کرُن؟ وۄنۍ چھِ اَسہِ کلمس تحت پنٕنۍ زندگی بسر۔ یی گوٚو آمنوا باللہ ورسولہ۔ أکِس جایہِ چھُ، بلکہِ چھُ مولا روم، مولا جلال الدین رومی لیکھان أکِس جایہِ مثنویَسٕے منٛز، دَپان ابو جہلس کوٚرُکھ سوال، دوٚپُس، ہتا نادانہٕ، بس ٹایم ووت، بس ٲخری کتھ کرٕ بہٕ۔ اے نادانہٕ، ژےٚ توٚرُے نا فکرِ یوٗت کہِ ژےٚ پننِس پانس اوسُکھ دپان بہٕ چھُس ابو الحکم، عقلہِ ہُنٛد بب۔ بلال حبشیَس توٚر فکرِ لا الہ الا اللہ محمد رسول اللہ، مگر ژےٚ توٚرُے نہٕ فکرِ کِہیٖنۍ، ژٕ کُس عقلہِ ہُنٛد بب چھُکھ؟ یہِ کٔمۍ سوال؟ ابو جہلس کوٚرُکھ سوال، دوٚپُس، یہِ ہا گوٚو اختلاف، ہا گوٚو پوٚزُے، مگر ژےٚ گوٚوُے نا اَکہِ لَٹہِ تہِ خیال کہِ پٔزۍ چھُ محمد رسول اللہ؟ أمۍ دیُت اورٕ جواب۔ مولانا جلال الدین رومی چھُ کران مثنویَس منٛز درج۔ دَپان، أمۍ دیُت اورٕ جواب، دوٚپُن، ہا، مےٚ ہا چھِ پتہ، نبی صٲب اوس پوٚز، پٔزۍ۔ مےٚ ہا چھِ، کتھ چھا تۄہہِ تام کلیئر واتان؟ مےٚ ہا چھِ پتہ نبی صٲب اوس پٔزۍ۔ یۄس تعلیٖم ہاو محمد رسول اللہ، سۄ نہ ٲس نہٕ غلط، سۄ ٲس صحیح۔ دوٚپُس، تیٚلہِ کیٛازِ کوٚرُتھ نہٕ قبوٗل؟ دوٚپُن، اگر بہٕ پرٕ ہا لا الہ الا اللہ محمد رسول اللہ، تیٚلہِ اوس مےٚ دِلہٕ منٛزٕ سورُے ترٛاوُن، مےٚ اوس خۄدا تہٕ نبی رَٹُن۔ یہِ کُس چھُ وَنان؟ ابو جہل۔ دَپان، اگر مےٚ اَکہِ لَٹہِ پَجیو لا الہ الا اللہ محمد رسول اللہ، مےٚ اوس سٲری طاقت ترٛاوٕنۍ، مےٚ اوس تمام طاقتو کھۄتہٕ سپر پاور مانُن خۄدا، اور مےٚ اوس تمامن ہٕنٛدۍ طریٖقہٕ ترٛاوٕنۍ، مےٚ اوس نبی سُنٛد طریٖقہٕ رَٹُن، مگر یہِ کوٚر نہٕ میٲنۍ دِلن برداشت۔ ابو جہل چھُ کٲفِر، مگر کٲفِر ٲسِتھ چھَس کلمٕچ عظمت پتہ۔ ژٕ دَپان چھِ مُسلمان، أسۍ چھِ قرآن پرن وٲلۍ، مگر قرآن چھِ أسۍ دۄہس منٛز ہتہِ پھِرِ لتہٕ مۄنٛجہِ تہِ کران۔ کران چھا حض؟ کران چھا؟ اگر أسۍ وُنہِ بوزو نا، اللہ تعالیٰ دِیِن نجات۔ یہِ نا پٔتمٮ۪ن ؤرین گوٚو تہِ۔ یُتھُے کرٛٮ۪کھ ٲس گژھان، فلٲنۍ بدبختن ہسا کوٚر قرآن پاک شہیٖد۔ سٲنۍ جذبات ٲسۍ قابوٗوَس منٛز روزان، أسۍ ٲسۍ وۄتھان تہٕ دِوان نہر۔ جذبہٕ گژھِ آسُن، مُسلمانَس منٛز گژھِ جذبہٕ پٔزۍ پٲٹھۍ آسُن۔ یُس مُسلمان جذبہٕ ورٲے آسہِ، سُہ چھُ کھوکھلہٕ، سُہ چھُ ڈیڈ، سُہ چھُ موٗدمُت۔ جنگِ بدرس منٛز اوس نہٕ زیادٕ سامان مُسلمانن کینٛہہ، مگر تتہِ ٲسۍ جذبات۔ ٲسۍ حض؟ تتہِ ٲسۍ جذبات۔ گوٚو جذبات گژھن نہٕ مَرٕنۍ، جذبات گژھن آسٕنۍ۔ مگر جذبہٕ تھاون وٲلِس چھُ گۄڈٕ پننِس پانس نظر دِنۍ۔ اگر مےٚ قرآن، اگر بدبختن کٔر، کٲنٛسہِ غٲر مُسلمن، أمۍ کٔر قرآن پاک سۭتۍ توہین۔ أمِس چھَنہٕ پتہ کِہیٖنۍ قرآن کیٛاہ چھُ، یہِ کۭژاہ عظمت واجیٚنۍ کِتاب چھِ۔ أمۍ کٔر توہین۔ ٹھیٖک چھُ، اَسہِ چھُ جذبات، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر یہِ یُس یہِ جلوٗس نیرِ، جلوٗس ہٮ۪تھ نیرِ، جذبات ییٚمِس گرم آسن، یہِ گژھِ کم از کم پننِس پانس کُن نظر دِنۍ، خبر مےٚ تہِ ما چھُ قرآن پاکس انکار زانٛہہ کوٚرمُت۔ ییٚمِس دۄہس منٛز پانٛژِ پھِرِ گوٚو اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ، یہِ بانگ گٔے، أتھۍ منٛز گوٚوس حی علی الصلاۃ، حی علی الصلاۃ، حی علی الفلاح، حی علی الفلاح۔ وَل سا نمازِ کُن، وَل سا نمازِ کُن، وَل سا کامیٲبی کُن، وَل سا کامیٲبی کُن۔ ییٚمِس وننہٕ آو دۄہس منٛز پانٛژِ پھِرِ، مگر گوٚو نہٕ کینٛہہ، أمۍ کتھ کوٚر انکار؟ أمۍ کوٚر نا قرآن سۭتۍ انکار؟ أمۍ کوٚر نا تتھ رۄب سٕنٛدِس تتھ آلوس انکار، اقیموا الصلاۃ، نماز کٔرِو قٲیِم، أمۍ کوٚر نا اتھ انکار؟ یپٲرۍ ییٚلہِ بوزِ قرآن پاک آو، نعوذ باللہ من ذالک، نذرِ آتش کرنہٕ، یہِ آو زالنہٕ، اللہ تعالیٰ دِیِن نجات، یہِ آے توہین کرنہٕ، جذبات چھِ زبردست گرم گژھان۔ مگر یِہوٚے اگر پننہِ زندگی منٛز نظر ترٛایہِ، أمۍ چھُنہٕ قرآن آسان پننہِ زندگی منٛز اوٚنمُت۔ کُس وفا کرِ یہِ قرآنس سۭتۍ؟ کیٛاہ أمِس گژھِ نا یہِ قرآن پاک دعویٰ گیر قیامتس اندر؟ دَپٮ۪س، بہٕ اگر ژےٚ ناد اوسُے، دعوت اوسُے دِوان، ژےٚ کوٗتاہ کٔرٕتھ دعوت قبوٗل؟ بہٕ اگر ژےٚ حق سُنٛد ناد ہیوٚتھ آسے، ژےٚ کوٗتاہ کوٚرُتھ حق قبوٗل؟ کیٛاہ حدیث چھُنا بیان کوٚر نا رسول خدایَن؟ فرمووُکھ، ییٚلہِ قیامت برپا سپدِ، قرآن تہٕ رمضان، یِم یِن انسٲنی صوٗرتس منٛز۔ حدیث بیان کران محمد، ییٚمہِ ساتہٕ قیامت برپا سپدِ، قرآن تہٕ رمضان یِم دۄشوے یِن کٕہٕنٛدِس صوٗرتس منٛز؟ انسان صوٗرتس منٛز۔ رٔڑ لاگن ربس۔ روشُن لاگان رۄبس، دوٚپنس، خۄدایا، أسۍ کتہِ مانو یہِ تیُتھ کال، یُتھ کال نہٕ تِم جنتس ترٛاوہکھ، یِمو قرآن پوٚر تہٕ بیٚیہِ ماہِ رمضانس قدر۔ مگر ییٚتٮ۪ن یہِ ونُن، تتٮ۪ن ونُن نا یہِ تہِ رۄبس، رۄبا، أسۍ کتہِ گژھو تیُتھ کال رٲضۍ، یُتھ کال نہٕ تِم جہنمس ترٛاوہکھ، یِمو اَسہِ بے قدری کٔر۔ وننس نا؟ ییٚلہِ قدر کرن وٲلِس اعزاز دیاوناوان، مگر بے قدری کرن وٲلِس، أمِس خٲطرٕ کرن نہٕ بد دعا، رمضان کرِ نہٕ بد دعا، قرآن کرِ نہٕ بد دعا۔ تو لہذا میانیو عزیزو، جذبات گژھن گرمٕے آسٕنۍ مسلمانن ہر وقت، مگر جذباتن سۭتۍ سۭتۍ گژھِ ہوش تہِ آسُن، ہوش گژھِ نہٕ ڈلُن۔ عام طور چھُ جذباتن منٛز زٕ چیٖز گژھان۔ یا گژھن جذبات تیٖتیٛاہ گرم، ہوش روزِ نہٕ۔ یا آسہِ انسانس ہوش مگر جذبات آسن نہٕ، مگر دۄشوے چیٖز گژھن سۭتۍ سۭتۍ آسٕنۍ۔ باہوش تہِ گژھِ انسان آسُن، مگر جذبات ہٮ۪تھ گژھِ آسُن۔ جذبات گژھن نہٕ تمہِ آیہِ تہِ گرم گژھٕنۍ کہِ انسان ڈلہِ پننہِ ہوشہٕ نِش، نہ تہِ گژھِ نہٕ گژھُن۔ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیق۔ رۄبا، اَسہِ دِ حقیقی ایمان اننُک توفیق۔ یا اللہ، اَسہِ دِ حقیقی ایمان اننُک توفیق۔ یا اللہ، ژٕ مگر از کر سانٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، یِم بٮ۪مار تِمن شفا۔ تہٕ از اتھٕ کٔرِو نٮ۪بر سٲری، دٔپِو، یا اللہ، یِم بٮ۪مار تِمن شفا۔ رۄبا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ رۄبا، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ رۄبا، یِم بے روزگار نوجوان تِمن سوز رُت روزگار۔ از سوز بے روزگارن رُت روزگار۔ یا اللہ، زراعت پیشن کر پنٕنۍ دستگیری۔ یا اللہ، باغہٕ والٮ۪ن کر پنٕنۍ یٲری۔ یا اللہ، زراعت پیشن کر پنٕنۍ یٲری۔ یا اللہ، ملازمین پیشن کر پنٕنۍ یٲری۔ یا اللہ، ہر طبقس کر پنٕنۍ یٲری۔ یا اللہ، مسلمان کرُکھ کامیاب تہٕ کامران۔ یا اللہ، فلسطینٕکۍ مسلمان کرُکھ آزاد۔ یا اللہ، فلسطینٕکۍ مسلمان کرُکھ آزاد۔ یا اللہ، کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن پٮ۪ٹھ کر رحم۔ یا اللہ، اَسہِ پٮ۪ٹھ کر پنُن فضل و کرم۔ یا اللہ، اَسہِ کر نبی صٲبُن دیٖدار عطا، اَسہِ کر نبی صٲبُن شفاعت عطا، اَسہِ کر نبی صٲبنِس عنایتس اُمیدوار، اَسہِ کر نبی صٲبنِس رحمتس اُمیدوار۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر پنٕنۍ دستگیری، یتیٖمن مسکیٖنن کر پنٕنۍ یٲری۔ یا اللہ، لاچارن کر پنٕنۍ یٲری۔ یا اللہ، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر ارواحن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، سانٮ۪ن آبائی اجدادن کر مغفرت۔ بشفاعت تکبیرات، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔